اگر یہِ زنان پٔرمٕژ لیٚچھمٕژ چھِ، اقتصٲدی لحاظ یژھان چھِ کٲم کرٕنۍ، آیا اسلام رُکایا أمِس؟ بہٕ حظ کرٕ چانہِ کورِ سۭتۍ خاندر، مگر میون شرط، یہِ کوٗر چھےٚ نوکری کران، یہِ ترٛاو۔ کیازِ ترٛاوِ؟ یہِ چھُ کارٕبار کران، یہِ چھُ بزنس کران، یہِ ترٛاو۔ کیازِ ترٛاوِ؟ یا ژےٚ چھُے ذہنس منٛز یہِ کہِ یہِ گژھِ وۄنۍ ژےٚ برونٛٹھ کنہِ پتہٕ، مےٚ چھِ رۄپیہِ 10 ضوٚرتھ تہٕ اتھ چھُ، ژےٚ چھُے وٲجِب یہِ پالٕنۍ۔ ژےٚ چھُے وٲجِب، یعنی یُس أمِس مقام چھُ عرفی لحاظ، یۄس أمِس شان و حیثیت چھےٚ، سۄ چھے ژےٚ برقرار تھاوٕنۍ۔ ژٕ بیٚچھ، ژٕ کر دۄہس راتس موٚزوٗرۍ، سۄ چھے کرٕنۍ، أمِس چھے تھاوُن۔ مگر أمۍ سٕنٛدٮ۪ن پونٛسن چھُکھ نہٕ ژٕ شریٖک کِہیٖنۍ۔ ژٕ ہٮ۪کھ نہٕ أمِس ؤنِتھ، مےٚ دِ، یہِ ہیٚکی ژےٚ ؤنِتھ۔ کیٛازِ چانٮ۪ن پونٛسن پٮ۪ٹھ چھُ أمۍ سُنٛد حق، أمِس چھُ ضوٚرتھ، سُہ چھُ دیُن، سُہ چھُ ژےٚ کرُن پوٗرٕ۔ یہِ چھِ لچھن منٛز کماوان، أمِس چھَنہٕ ذرہ برابر خۄدا تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ شریعتِ پیغمبر دپان، ژٕ لاگ گرس، دپان، کھار پانس ٲسۍ، ژےٚ کیٛاہ چھُے کرُن؟ ژٕ ہٮ۪ککھ نہٕ کٔرِتھ۔ اقتصٲدی، یُس مےٚ عرض کوٚر، تِمن بِچارٮ۪ن اوس نہٕ کِہیٖنۍ، تِم ٲسۍ دَپان، کُٹھ دیٖتو، تِم ٲسۍ دَپان، ووٹ دِنُک حق دیٖتو، تِم ٲسۍ دَپان، اَسہِ دیٖتو، اَسہِ پرزٕنٲیتو، أسۍ کم چھِ، اَسہِ دیٖتو مقامِ انسٲنیت۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم شریعت ہٮ۪تھ تمام چیٖز دِتِن زنانن۔ دوٚپس، بیعت کٔرِو، ووٹ دِیِو، چھُنہ؟ بیعت کٔرِو یعنی ووٹ دِیِو۔ مردن، زنانو ووٚن، وۄنۍ جناب، یِم خاندار سٲنۍ وۄنۍ یہِ کرن تہٕ أسۍ تہِ تھاوو تٔتھۍ پٮ۪ٹھ تقدم، وۄنۍ دِن یِمے ووٹ۔ دوٚپکھ، نہ، یِم کٔرِن پانہٕ۔ یِمو کٔر بیعت رسول اللہ سۭتۍ آبہٕ بانس منٛز۔ مگر پرٛٮ۪تھ اکھ زنان آیہِ بیعت کٔرٕن، حق کہِ راے دیُتنکھ۔ بیٚیہِ کر؟ وُنہِ اوس اسلام گۄڈٕنیتھٕے۔ یعنی یہِ چھَنہٕ سۄ زنان کینٛہہ یۄس نہٕ کِہیٖنۍ، نہ، یہِ چھِ زنان سۄ یۄس شعوٗرن بالغ چھےٚ۔ اسلام چھُ اتھ تناظرس منٛز ونان زنان۔ مٲلِک چھُ، یہِ کینٛہہ أمِس پنُن چھُ، تتھ چھُ حق أمِس۔ یہِ ہیٚکہِ نہٕ، کانٛہہ ہیٚکہِ نہٕ أمۍ سُنٛد حق چھیٖنِتھ کِہیٖنۍ۔ للرجال نصیب مما اکتسبوا۔ مرد یہِ کماوان، سُہ چھُ تِہُنٛد۔ نوکری کران، مٔزوٗرۍ کران، بزنس کران، کیٛاہ کران، یہِ چھُ تِہُنٛد۔ وللنساء نصیب مما اکتسبن، یہِ تِم کماوان، سُہ چھُ تِہُنٛد۔ امیُک مطلب گوٚو، خۄدایَن چھَنہٕ بین لگٲومٕژ زنانن کٲم کرنس کِہیٖنۍ۔ شہید مرتضیٰ مطہرین ییٚلہِ یہِ لیوٚکھ، تٔمِس گٔے سٲری ناراض۔ دوٚپُس، ہے، بنووُتھ ژےٚ بیٛاکھ فتنہٕ کیٛاہ تام، وۄنۍ چھِ آسہِ زنانن، بہٕ کیٛاہ کرٕ، یہِ چھُ خۄدا لیکھان، بہٕ کیٛاہ کرو؟ تُہۍ ہیٚکِو نہٕ زنانہِ، یۄس تٔمِس خۄدایَن آزٲدی دِژمٕژ چھِ، خۄدایَن یۄس تٔمِس آزٲدی دِژمٕژ، یۄس تٔمِس اِسلامَن آزٲدی دِژمٕژ چھِ، تُہۍ ہیٚکِو نہٕ سۄ رُکٲیِتھ کِہیٖنۍ۔ تُہۍ ہیٚکِو نہٕ سۄ رُکٲیِتھ۔ گرٕ کیٛازِ گٔے وٲران؟ بس پکہِ نہٕ، گٲڑۍ پکہِ نہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَکوے ٹٲر چلان آسہِ، ترٛےٚ ٹٲر بِہِتھ آسن، ترٛےٚ ٹٲر پکان آسن، اکھ ٹٲر بِہِتھ آسہِ، سٹیرنگ آسہِ کٲم کران، انجن آسہِ بِہِتھ، تی گوٚو سانٮ۪ن گرن۔ ییٚلہِ نہٕ یہِ بیلنس روٗد کِہیٖنۍ۔ مثلاً، مےٚ چھُ مکان بناوُن، مکان کٔمِس چھُ بناوُن؟ بہٕ چھُس پرٛژھان زنانہِ، یَتھ کِتھ کٔنۍ بناوو؟ یہِ کۄس سا گٔے، یہِ کیٛاہ کرِ؟ یہِ چھِ سٲری کران۔ کانٛہہ فٲصلہٕ چھُ نیُن، یہِ کُس نِیہِ؟ تِم تہِ پتہٕ ونان، ہے، وۄنۍ گٔے تۄہہِ مردن، وۄنۍ یہِ تُہۍ کٔرِو تالہِ پٮ۪ٹھ۔ خۄدا دَپان، نا، یہِ تہِ کیٛاہ گوٚو تُہۍ کٔرِو؟ یِم أنِوکھ سا پانہٕ، یِمن تہِ پرٛژھِو سا۔ یا رسول، ژٕ بنکھ رسول، ژٕ بنووُکھ مےٚ۔ حٲکِم چھی بنُن نۄمن، اتھ منٛز چھی اکھ طبقہٕ زنانن، بیعت ہے یِمن تہِ۔ یِمن سۭتۍ مشورٕ کر۔ یِم زنانہٕ یِوان پیغمبرس برونٛٹھ کنہِ، وَنان چھِ، یا رسول اللہ، مےٚ بوٗز، بہٕ ٲسٕس حبشہٕ۔ اسماء بنت عمیس، بہٕ ٲسٕس حبشہٕ، مےٚ بوٗز کیٛاہ تام دیٖن چھُ تۄہہِ پھٲلومُت، مگر زنانن کیُتھ چھُنہٕ اتھ منٛز کِہیٖنۍ۔ جمعہ تہِ دِتوٗ یِمنٕے، جہاد تہِ دِتوٗ یِمنٕے، سورُے کینٛہہ یِمنٕے۔ أسۍ کوٚت گٔے؟ أسۍ چھِنہٕ اَتہِ کِہیٖنۍ۔ اَکھ چھُ تۄہہِ گَرٕ بساوان، اَکھ چھُ تُہٕنٛدٮ۪ن شُرٮ۪ن پالان، تُہٕنٛز شہوت ارضٲیی چھِ کَران، تَمہِ پَتہٕ چھُنہٕ اَسہِ حق کِہیٖنۍ۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم زنانہِ دِوان حق، ژٕ کر کَتھ۔ قرآن چھُس وَنان، یہِ ژٕ کماوَکھ، تہِ چھُ چون۔ یہِ چون مرد کمایہِ، تہِ چھُ چون۔ آ، ییٚلہِ ژٕ تٔمِس زنان بنکھ، تَتھ منٛز چھُے چون حق۔ ژٕ یہِ کماوَکھ، اگر ژٕ تٔمِس زنان بنکھ، تٔمِس چھُنہٕ چٲنِس منٛز کانٛہہ حق کِہیٖنۍ۔ للرجال نصیب مما ترک الوالدان، مردن خٲطرٕ چھُ سُہ وراثت یُس تِہُنٛد مول ترٛاوان چھُ، یہِ چھُ تِمن وراثت۔ زنانن کیٛاہ کرو؟ وللنساء نصیب مما ترک الوالدان والاقربون۔ زنانن تہِ چھُ تتھ منٛز حصہٕ یہِ تِہنٛدۍ مٲلۍ مٲجۍ ترٛاوان چھِ۔ نہ سا ہے، مےٚ کٔر یہِ رٲضی، مےٚ کٔر۔ کتھ پٮ۪ٹھ؟ رۄپین 10,000 پٮ۪ٹھ۔ تران کوٗتاہ اوسُس؟ 3 کنال زٔمیٖن۔ 10، دوٚپُن، مےٚ کٔر یہِ رٲضی۔ کوٚر۔ بتولہٕ کیٛاہ دیُتتھس؟ ہے، کُس طوٗفانہ اوٚنتھس یتھ پٮ۪ٹھ ژےٚ أمۍ 3 کنال ترٛٲے 10,000 رٔٹِتھ؟ یہِ چھُ ظُلُم۔ رٲضی کیٛازِ چھِ کرٕنۍ؟ أمِس چھُ مٲلِس نِش واتان، ماجہِ ہُنٛد واتان، دیُتس تہٕ کار کر ختم۔ آ، اگر ژےٚ کُنہِ جایہِ خرچہٕ گوٚمُت چھُے، بیٚنہِ سۭتۍ کر اتھ منٛز مُصالحہ۔ دَپُس، بیٚنہِ، مےٚ گوٚو ییٚتنَس یہِ، مےٚ ٲس کانٛہہ سختی آمٕژ، کانٛہہ مُشکِل آم، تَتھ منٛز چھُ مےٚ زٔمیٖن کُنمُت، چون اکھ مرلہٕ چھُ تَتھ منٛز گوٚمُت۔ اگر بخشکھ، بہتر چھُ، اگر نہٕ، مےٚ پیٚیہِ پننہِ منٛز کَڑُن۔ سۄ دَپہِ ہا، ژٕ چھُ ہم بوے، گژھ سا بخشُن۔ نہ، نہ، مےٚ کٔر رٲضی، مےٚ کٔر رٲضی۔ رضایت وٕچھزیو، یِم کاکد وٕچھزیو تُہۍ۔ رٲضی گٔژھ سۄ گژھٕنۍ پننِس پٮ۪ٹھ، یہِ تٔمِس حق، أسۍ چھِنہٕ کران سۄ تتھ پٮ۪ٹھ رٲضی، یہِ بِچارِ تٔمِس کھیوٚمُت، مےٚ کھیوٚے، ژٕ کر دستخط۔ مےٚ حظ کٔر رٲضی، بیٚنہِ کرِ مےٚ اِنشاءاللہ، تِمن دِتۍ مےٚ 50-50 ساس سارنٕے، تِم گٔے سٲرسٕے رٲضی۔ تہٕ ژےٚ کیٛاہ کھیوٚتھ؟ کِہیٖنۍ نہٕ، زۭز کنال رٔٹمُکھ پٮ۪ٹھٕ۔ قرآن کیٛاہ وَنان؟ یِمن چھُ پنُن حق، یہِ دِیِو یِمن۔ یِتھ کٔنۍ تُہۍ حقدار چھِو، یِتھ کٔنۍ چھِ یِم تہِ حقدار۔ اَسہِ منٛز چھُ ژامُت سُے تصور یُس ہُمن منٛز اوس۔ نتیٖجتاً کیٛاہ کوٚر؟ یِم حضرت معصومہ او، جناب زینب کبریٰ او، جناب فاطمہ زہرا، یِم تھایہِ اَسہِ کتھ خٲطرٕ؟ وٕچھ سا کم زنانہٕ آسہٕ۔ خوب، یِم زنانہٕ آسہٕ تہٕ پننٮ۪ن زنانن کیٛاہ چھُ کرُن؟ نہ، یِم کتہِ لگن؟ ٲخری جملہٕ، خداوندِ متعال چھُ اسلام کہِ ذٔریعہٕ زنانہِ اکھ قۭمتھ دِوان، بلکہِ تٔمِس چھُ تیوٗت قۭمتی کران، تٔمِس ہیٚکہِ نہٕ مٔلۍ ہٮ۪تھ کٕہٕنۍ۔ تلقیٖن چھُس کران، یہِ قۭمتھ راورٲوزِ نہٕ کینٛہہ، پنُن پان بنٲوزِ نہٕ پست کِہیٖنۍ۔ یعنی یِم تہِ تُہۍ احکام وٕچھِو نا، خانٛدرٕکۍ، خاستگٲری ہٕنٛدۍ، زنانہِ رٲچھ کرنٕکۍ، اتہِ نس تریو تۄہہِ فکرِ، تۄہہِ ییٚلہِ زنان نکاحس منٛز یِوان چھو، تۄہہِ چھُو اکھ واریاہ قۭمتی چیٖز یِوان حوالہٕ کرنہٕ۔ اسلام چھُ تلقیٖن أمِس زنانہِ کران، یہِ قۭمتھ پنُن راورٲوزِ نہٕ کُنہِ تہِ حالتس منٛز۔ ژٕ نوکری کر، ژٕ مٔزوٗرۍ کر، ژٕ کیٛاہ کر، قۭمتھ گژھی نہٕ بۄن وسُن۔ اصلاً ژٕ مہٕ رٹٕے سُہ شُغل یتھ منٛز چون قۭمتھ بۄن وسہِ۔ یہِ چھُ اسلامٕچ بالکل اکھ جملہٕ یُس أمِس ونان چھُ، مےٚ ترٲوٕکھ ژٕ زٔمیٖن پٮ۪ٹھ، قۭمتی بنٲومَکھ۔ یہِ مرد ییٚلہِ نکاحس منٛز ژےٚ اَنی نا، أمِس گژھِ باسُن، مےٚ اوٚن اکھ قۭمتی شے پانس، قۭمتی چیٖز کانٛہہ۔ یہِ گژھِ اتھ وُمرِ رٲچھ کرُن۔ تیُتھ کٔرزٮ۪ن کہِ یہِ کڑِ پگاہ کِک اتھ۔ آزٲدی دِژ یورپن، ویسٹرن ورلڈن دِژ آزٲدی زنانہِ، حقوٗق دِتنس، مگر قۭمتہٕ نِشہِ گھٹٲوٕن، بے قۭمتھ کٔرٕن، بے ارزش کٔرٕن۔ اسلامن دوٚپ قۭمتھ، قۭمتھ۔ زنانہِ فطرتاً، نہ کہِ اسلامن، فطرتاً۔ کُنہِ جایہِ ووٚنُکھ نہٕ زنان گژھِ لڑکس دَپٮ۪س، "ژٕ کر مےٚ سۭتۍ خانٛدر۔" عوضاً لڑکس ووٚنُکھ، "ژٕ گژھ خاستگٲری کرنہِ۔" کیٛازِ؟ یہِ چھُ اکھ قۭمتی چیٖز، یہِ ہیٚکہِ نہٕ نٮ۪بر نیٖرِتھ۔ ژےٚ چھُے گژھُن اور، پٹرِ پٮ۪ٹھ چھُنہٕ مسلہٕ۔ ژٕ گژھ۔ مُمکِن چھُ یہِ ہیٚکی ژےٚ اِنکار تہِ کٔرِتھ۔ لڑکہٕ چھُ برداشت کران، اگر تٔمِس ترٛٮ۪ن جاین تہِ اِنکار کران، سُہ گژھِ ژوٗرمہِ جایہِ۔ مگر کوٗر ہیٚکہِ نہٕ یہِ کٔرِتھ کینٛہہ۔ یہِ تناظر چھُ دِوان اسلام أکِس زنانہِ ہُنٛد۔ تہٕ پتہٕ ییٚلہِ نموٗنہٕ ہاوان چھُ تِمن زنانن ہُنٛد، حضرت معصومس مُتعلق چھُ، آیا أمۍ جناب معصومن چھا خانٛدر کوٚرمُت کِنہٕ نہ؟ تاریخس منٛز چھُنہٕ میلان۔ بعضی چھِ لیکھان، نہ، أمۍ کوٚر نہٕ خانٛدر کِہیٖنۍ۔ وجہ؟ دَپان، أمِس میلیو نہٕ ہم کفو کِہیٖنۍ۔ یعنی یہِ ٲس تتھ مرتبس پٮ۪ٹھ وٲژمٕژ، تتھ مرتبس اوس نہٕ یورٕ مردو منٛزٕ کٕہٕنۍ۔ أمۍ کوٚر نہٕ خانٛدر کِہیٖنۍ۔ زنان گژھِ تتھ مرتبس پٮ۪ٹھ واتٕنۍ کہِ مرد گژھن تمنا کرٕنۍ، یہِ گژھِ سٲنۍ ہمسر۔ اسلام چھُ یہِ ونان۔ اَمے چھِ تٔمِس وَنان، تِم چیٖز مہٕ کر، ییٚتہِ نَس چون قۭمَتھ کَم گژھِ۔ مرد چھِ ییٚتہِ نَس گٔیَکھ مٔنٛزۍ مٔنٛزۍ أژِتھ اوٗرۍ، یِم دِنَے ٹھِلہٕ اورٕ یورٕ، یِمَن کیٛاہ چھُ؟ چون قۭمَتھ گژھِ، اختلاط مہٕ کٔرِو۔ زنان چھِ حقوٗق، زنان ہیٚکہِ نا سڑکہِ پٮ۪ٹھ نیٖرِتھ؟ نیرِ۔ زنان ہیٚکہِ نا بازرَس منٛز نیٖرِتھ؟ نیرِ۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، زنان ہیٚکہِ نا عزادٲری کٔرِتھ نیٚبرٕ کَنہِ؟ کَرِ، مگر أکِس حد حدوٗدَس تام، تٔمِس چھُ حد حدوٗد۔ تِم چھِ تٔمۍ سٕنٛدِس فٲیدَس منٛز، نہ کہِ نۄقصانَس منٛز۔ مُسلمان زنان، یہِ چھِ اکھ قۭمتی تریٖن مخلوق یۄس خۄدایَن خلق کٔرمٕژ، یہِ چھَنہٕ یژھان یہِ گٔژھ بے قۭمَتھ گژھٕنۍ سڑکن پٮ۪ٹھ۔ اسلام چھُنہٕ یہِ یژھان۔ حق چھُس نہ چھُس؟ حق چھُس۔ أمِس چھُ پگاہ ووٹ ترٛاوُن، یہِ حق چھُ أمِس، مگر کِتھ کٔنۍ نیرِ؟ ییٚتہِ سٲری آسنَس وٕچھان، اوہو، یہِ کِتھ کٔنۍ چھُ؟ نہ، یہِ گژھِ تِتھ کٔنۍ نیرُن، ہُمَن گژھن بِچارٮ۪ن أچھَن پیٚنۍ کاژٕ نٮ۪بر۔ أسۍ وٕچھو یہِ کیٛاہ درٛاو، سُہ گژھِ نہٕ یُن اَتھِ کینٛہہ۔ اسلام چھا منع کران زنانہِ تتھ ادارس، تتھ جایہِ کٲم کرنس ییٚتنس مرد آسن؟ نہ۔ اسلام چھا منع کران زنانہِ تتھ یونیورسٹی، تتھ کالجس منٛز پرنس، تتھ سکوٗلس منٛز پرنس ییٚتہِ مرد پران آسن؟ نہ۔ کِہیٖنۍ چھُس نہٕ کران۔ کیٛاہ چھُس ونان؟ ژٕ تھاو اکھ سۄ حریٖم پنٕنۍ، ییٚمہِ سۭتۍ ژٕ پانہٕ محفوٗظ روزکھ نۄمو نِش۔ نۄمن لگاو بُتھِ باؤنڈری اکھ، یِم گژھن نہٕ یہِ حد پار کرٕنۍ کِہیٖنۍ۔ سُہ گوٚو حجاب۔ ژٕ لاگ حجاب، نیر نٮ۪بر۔ ژٕ لاگ حجاب، گژھ یونیورسٹی۔ ژٕ لاگ حجاب، گژھ کر نوکری، کٕہٕنۍ مسلہٕ چھُنہٕ۔ تکبر کیٛاہ چھُ؟ مردس اگر تکبر آسہِ، یہِ چھُنہٕ جان صفت کِہیٖنۍ، یہِ چھِ مذموم تریٖن صفت۔ یِہے صفت چھِ زنانہِ خٲطرٕ ٹھیٖک۔ زنان گژھِ متکبر آسٕنۍ۔ زنان ییٚلہِ نٮ۪بر نیرِ، مرد گژھِ 10 لٹہِ سونٛچُن، بہٕ کرا أمِس سۭتۍ کتھ کِنہٕ نہ؟ یہِ چھُ آفسس منٛز، یہِ چھُ کالجس منٛز، یہِ چھُ سکوٗلس منٛز۔ یہِ مرد ذات گژھِ 10 لٹہِ مشورٕ کرُن، اگر بہٕ أمِس سۭتۍ کتھ کرٕ، یہِ گٔژھ نہٕ اورٕ سینڈل لاگٕنۍ۔ یہِ گژھِ آسُن زنان۔ یہِ کیٛازِ چھُ أمِس خٲطرٕ؟ یہِ چھُ أمِس حفاظت کران۔ وۄنۍ اگر یہِ روٗز یَلہٕ، گوٚو پرٛٮ۪تھ کانٛہہ ہیٚکہِ أمِس استفادٕ پنُن کٔرِتھ۔ تہٕ مرد چھِنہٕ سٲری مُتقی کینٛہہ کہِ یِم دَپَن، یہِ درٛاے بیٚنہِ، یہِ درٛاے موج، تیُتھ کَتھا چھَنہٕ کِہیٖنۍ۔ لذا خۄداوندِ مُتعال چھُ آزٲدی دِوان زنانہِ کٲم کرنُک، اجتماعس منٛز وسنُک، مگر اکھ حریٖم، اکھ حرمت رٔچھِتھ، یتھ أسۍ پردٕ ونان چھِ۔ اگر خۄداین باؤنڈری، اگر خۄداین أمِس تِم لِمِٹیشن تھایہِ، تِم چھِ زنان بچاونہٕ خٲطرٕ، تہٕ أمۍ سُنٛد قۭمت گوٚژھ دۄہ کھۄتہٕ دۄہ بالا گژھُن، کم گوٚژھ نہٕ گژھُن کینٛہہ۔ اَمے چھُ خۄدا دَپان، یہِ مہٕ کٔرِن، یہِ مہٕ کٔرِن، یہِ مہٕ کٔرِن۔ نہ کہِ زنان چھِ دَپان، مثلاً، ژےٚ منٛز چھِ استعداد، ژٕ ہٮ۪کھ۔ نہ، یہِ مرد ہیٚکہِ کٔرِتھ فزیکلی، ییٚتنَس اِنسان سُنٛد فزیٖک تقاضہٕ چھُ کران۔ کینٛہہ چیٖز ہیٚکہِ مرد کٔرِتھ، کینٛہہ چیٖز ہیٚکہِ نہٕ مرد کٔرِتھ کِہیٖنۍ۔ کینٛہہ چیٖز ہیٚکہِ زنان کٔرِتھ، کینٛہہ چیٖز ہیٚکہِ نہٕ زنان کٔرِتھ۔ تَتھ پٮ۪ٹھ چھُ قانوٗن، بالکل فطری قانوٗن۔ اما بحیثیت اِنسان، یہِ اِنسان، یہِ مرد ہیٚکہِ ہیوٚر کھٔسِتھ عرفانس منٛز، زنان تہِ ہیٚکہِ ہیوٚر کھٔسِتھ عرفانس منٛز۔ مرد ہیٚکہِ مجتہد بٔنِتھ، زنان تہِ ہیٚکہِ مجتہد بٔنِتھ۔ مرد ہیٚکہِ بوٚڑ بارٕ ساینٹسٹ بٔنِتھ، زنان تہِ ہیٚکہِ ساینٹسٹ بٔنِتھ۔ أمِس چھُنہٕ کٕہٕنۍ تہِ رُکاوٹ۔ مگر تِم حد و حدوٗد یِم سانیو علماؤ پننٮ۪ن کِتابن منٛز ویژھنٲومٕتۍ، یِم حد و حدوٗدن رعایت کٔرِتھ سیدۃ النساء العالمین جناب فاطمہ زہرا بنان چھِ، یِمن حد و حدوٗدن رعایت کٔرِتھ جناب زینب کبریٰ شریکۃ الحسین بنان چھِ، سۄ چھِ زنان، بیٚیہِ تتھ سماجس منٛز۔ آز برونٛٹھ 1400، 1450 ؤری برونٛٹھ۔ آز چھِ نموٗنے تَمِکۍ نیران۔ یہِ حد و حدوٗد رعایت کٔرِتھ جناب معصومہ فاطمہ معصومہ آز مرجع بنان چھُ علماء اسلامن علمُک، عرفانُک، تقوُک، پرہیزگٲری ہُنٛد، طرزِ حیاتُک، بحیثیت زنان، زنان ٲسِتھ۔ کیٛاہ چھُ سُہ؟ الہی تعلیٖماتن پٮ۪ٹھ پٔچ۔ آز چھِ سکالر برونٛٹھ کنہِ بیٚہوان، آز چھُ مجتہد برونٛٹھ کنہِ بیٚہوان، آز چھِ دپان امہِ ڈیڈِ منٛز میلہِ نہ اسہِ۔ گدا حساب چھِ بیٚہوان برونٛٹھ کنہِ پننہِ وقتٕکۍ بٔڑۍ بارٕ مجتہد تہٕ سکالر۔ امہِ کھۄتہٕ کیٛاہ چھُ زنانہِ ضوٚرتھ؟ یہِ بنہِ مرجع علمی، یہِ بنہِ مرجع تربیتُک۔ تہٕ ٲخری جملہٕ یہِ کہِ زنان چھِ انسان ساز۔ زنانہِ اتھِ چھُ یہِ بچہِ بنیا انسان کِنہٕ غٲر انسان۔ خۄدایَن چھُ أمِس منٛز اکھ تیُتھ چیٖزا دیُتمُت کہِ اجتماعس اگر یہِ تِمن حد حدوٗدن تہٕ تِمن تعلیٖماتن پٮ۪ٹھ پکہِ، اجتماع یُس أمِس برونٛٹھ کنہِ چھُ، یا بنہِ انسانن ہُنٛد، نہ بنہِ حیوانن ہُنٛد۔ یہِ ہیٚکہِ فقط تہٕ فقط زنان کٔرِتھ۔ الگوٗ کم چھس؟ یِم، ییٚمہِ سُنٛد آزٕ روزِ ولادت چھُ۔ ربنا تقبل منا انك انت السميع العليم.